پرائیڈن بچاری نسل مزاج وہ بھوکے بھی مرتے ہیں لیکن آہ نہیں کرتے ہاں آہ نہیں کرتے وہ ییل دموے اس تک میڈیا کرنے استعمال کان زن نی ماہ رمضان زیادہ تھی وزو کان ون کان تھوڑا بہت کی ہینڈ وینڈل آہ کیا یپ بیاک تلن ویڈیو شیرن واجن اس کھانا ہوں اولاد کھانا ہو بلکہ بچن دیو تیوت افطارس تو شہری غذا ہم گھن شوق سان روز تھونی کیا گھن ٹھیک دن سی پیو تھو دون دہن سم انت کیا ان مگر ان سے اعتدالس مز ہمسائے ہند تھی خیال کیا تھس یہ پان آ ترہن آم تم دسترخانس پہ ہمسائے خالی تریش باپت افطار جمع دعا گھن قبول بس یہ لاسٹ فرمک یم سات روز در بہان افطار وز افطار کرنے پہ سہ دسترخانس پہ دعا کران افطار وز فرمک رب سندس عرشس تمس درمیان چھ پردہ حائل گھن لا اکبر مگر تمہ سات کت روز در اڑ ٹریفک جامس مز اڑ کیل اننہ اڑ ہند وند اننہ اڑ کھزر اننہ اڑ آب سارن زنان مڑ بتس ست آور نہ حظ نفس مہ بیٚیہِ کنٹرول ہاں شیطانے چھُ بنٛد مگر نفس چھُنہ یلے سُہ دِیا دُعا منٛگنہٕ تمہِ ساتہٕ حالانکہ تمہِ ساتہٕ چھُ قبوٗلیتُک وقت کیاہ چھُ وۄنۍ دٔپِو تُہۍ نہ حظ اہل ویل چھُنہ کھیاوناونُے بالکُل مگر أکسٕے عملہِ کیازِ کرو أسۍ تھپھ اہل ویل کھیاوناوُن چھُنہ عمل عبادت چھا مگر مسلہٕ چھُ اگر تمہِ ساتہٕ دُعا چھُ قبوٗل گژھان أسۍ ہٮ۪کو نہ تقدیٖر بدلٲیِتھ أسۍ کیازِ کرو نہٕ دۄنوٕنی عملن تھپھ أسۍ کرو اتھ منٛز تھوڑا مینٹینس کیاہ ٹایم ٹیبٕل بناوو کیاہ بناوو دِگر نٮ۪ماز پر یِم چیٖز اَنٕنۍ اَسہِ نہٕ تِم اَن وۄنۍ دَپکھ ژٕ کیٛاہ حظ عیالَس دیُن آ تیوٗت زیادٕ نہٕ کینٛہہ تیوٗت کَم نہٕ کینٛہہ درمیان تھاوو کیٛاہ ایل ویل کھیٛاوناوُن مگر دوٗم دام سان اَصٕل پٲٹھۍ ہٮ۪نٛد وٮ۪نٛد کھنٛڈ اَن خٔزٕر رَژھ اَن کیٛازِ ماہِ رمضانَس منٛز چھِ رِزقَس گژھان برکت سٲری وَنان پَتہٕ عیٖز پَتہٕ دَپان برکت ٲس پَیی اوس نہٕ کَتہِ چھُ یِوان تہٕ گژھان کُس چھا عیٖز پَتہٕ چھُ بیٚیہِ ٹایم ٹیبٕل رِزقَس نہ ماہِ رمضانَس منٛز چھُ وۄپھوٗری رِزق دِنۍ ایل ویل کھیٛاونٲیہُکھ شیرَن واجن یۄس آسہِ یہِ کھیٛاونٲیہُن اولاد کھیٛاونٲیہُکھ بلکہِ بچن دِیو تیوٗت افطارس تہٕ شہری غذا یِم گژھن شوق سان روز تھاونہِ کیاہ گژھن ژٕ چھُ اَسہِ دِوان سُے پیو حق سُہ چھُ دَپان توبہ توبہ اور نہٕ بہٕ وَنہٕ نہٕ ہاکھ چھُنہٕ کھیوٚنُے ییٚتہِ نعمت ہاکھ کیاہ چھُ پیو حق کیازِ ووٚنُم یہِ چھُ مےٚ ٹوٹھ بہرحال بہٕ چھُسا دَپان نَٹہِ پھوٚلا تہٕ دیُت کیاہ دیُت منٛزن کۄکر پوٗتاہ منٛزٕ بَنٲو یَکھٕنۍ نہ حظ نیمژٕ دِژ کیٛاہ دِژ تاکہِ بہٕ چھُسو دَپان اولادَن اگر تۄہہِ باسان چھُ وٕنکٮ۪ن یِمَن دیٖن زیادٕ پَے کَم اَز کَم کھٮ۪ن چٮ۪نٕے دِیِو خدمت کٔرِکھ تَمہِ وِزِ یِمَن گژھِ باسُن کہِ روزدٔری منٛز چھُ عزت گَرِکۍ تہِ چھِ قدٕر تۄہہِ چھا سَمجھ اِفطارَس دِیِو غذا کیٛاہ دِیِو نہ حظ سحری دِیٖہُس غذا کھٮ۪ونٲیُن چاونٲیُن کیٛاہ مےٚ دوٚپ ژٕ چھُ اَتھَس کَرُن یہِ ٹایم ووتاہ اچھا تیٚلہِ چھُ تَمہِ پَتہٕ ییٚلہِ بہٕ دُعا کَرٕ تٔمِس ہَتھ یہِ چھِ کھوژان کھیٛاوناوَکھ چاونوکھ مگر اَتھ بَنے ٹایم ٹیبٕل دِگرٕ پَتہٕ گژھ تھاو دۄن دۄہَن سُمب أنِتھ کیٛاہ کیٛاہ چھُے اَنُن مگر أنۍ زِ اعتدالَس منٛز ہمسایَن ہُنٛد تھٔچ خیال کیٛاہ تھٔج یہِ نہٕ پانہٕ آسہِ تٕرٛہنہِ آمژٕ تھَمژٕ دَسترخانَس پٮ۪ٹھ ہمساے چھُ خٲلی تریشہِ باپَتھ اِفطار کَران تَتھ تھٔج خیال کیٛاہ تھٔج کیٛاز نٮ۪ماز نٮ۪ماز برونٛہہ چھُنہٕ دیٖن البتہ نٮ۪مازِ سۭتۍ سۭتۍ چھُ بیٚیہِ تہِ کینٛہہ دیٖن چھا اور بھی دکھ ہے زمانے میں محبت کے سوا راحت اور بھی ہے وصل کی راحت کے سوا مولانا روم رحمت اللہ علیہ تمو فرمو شاگردن ؤنِو سا مےٚ بدترین آواز کۄس چھِ ہاں بدترین آواز نہ حظ اڑیو شاگردو فرمو میوٗزِک گانا بجانا بینڈ بجا اڑیو فرمو کھر سٕنٛز آواز اڑیو شاگردو دیُت الگ جواب اڑیو الگ کیٛازِ سوال کیٛاہ چھُ گوٚمُت بدتریٖن آواز پَتہٕ فرمُکھ مولانا رومَن ؤلِو سا بہٕ وَنہو بدتریٖن آواز کۄس چھُ بدتریٖن آواز چھِ سۄ ییٚمہِ ساتہٕ اکھ ہمساے تُہُنٛد چھُ آسان تریشہِ باپتھ ترسان کھٮ۪ن چٮ۪ن باپتھ ترسان پَتہٕ چھُ أتھی آسان وۄپھوٗری نیمژٕ بیٚیِس گرس دسترخانس پٮ۪ٹھ ییٚمہِ ساتہٕ پَتہٕ تِم کھٮ۪ن چٮ۪ن وِز چھِنہ بانہٕ والان سُہ بانن چھنہٕ سۄ ٹاسراے گژھان سۄ چھُ یِمن غریٖبن پھاکہٕ ہَتٮ۪ن ہٕنٛدٮ۪ن کَنن منٛز پیوان فرمُکھ کایِنات کہِ بدتریٖن آواز ماہِ رمضانس منٛز تھاوو خیال کیاہ تھاوو کُنہِ ساتہٕ گوٚو کٲنٛسہِ غریٖبس نیوٗس ہٮ۪نٛد وٮ۪نٛد کیاہ نیوٗس اگر تٔمِس آب باسہِ کہِ یہِ چھُ مےٚ دِوان یِہوے صدقہٕ خٲر تمہِ حِساب دِتُس نہٕ کینٛہہ منٛزٕ لوٚگ یِہوے گنٹہٕ کھنٛڈ ہیوٚتُس گۄڈٕ پانس سۭتۍ کامہِ دوٚپُس چکرا وکرا دِمو اِفطارس ہیوٚت پتہٕ دوٚپُس تھوٚر بَنٲے مےٚ ہٮ۪نٛد وٮ۪نٛد وَلہٕ وۄنۍ دِمے بہٕ ژےٚ تہِ
دوستی لحاظ شک کورس نہ کیا تو چھا سمجھے سیور چھنا ایڈن بچاری ناسن مزاج وہ بھوکے بھی مرتے ہیں لیکن آہ نہیں کرتے ہاں آہ نہیں کرتے وانی لیش دموی اشتاد میڈیا کرنے استعمال کانزن نہیں یہ ماہرم زانا چھو جاد تو ہوئی زیو کانی ون کانش تھوڑا بہت کیا ہینڈ ون ڈل آہ کیا یا پر آسن بیاک تولن ویڈیو نا نا نیکی کر دریا میں ڈال نیکی کر اچھو نیکی کرن سمجھے ہونے چھو کوئل پک نہ ہونے کیا ایدا اچھو سوری دریا اس مزا اگر کنگ سے ہوئی تھی ون کانی پھول ادا چھو کوئل پک نہ ہونے سائی تی کوس کوئل نہ ہزی کیا ہز اور رہ سا کوئل اچھ مز پک نہ دات مجھے سوری ہوئی تھی نا اچھے میں کھار کاروی کوئی اچھو میڈیا اس کھاڑا نا نا میڈیا تھا وہ بند کھار کریو صرف پتا ہو اللہ کو کس کو اللہ راضی ہو جائے اینو کھین چن دسترخان بچھو اور گھنٹہ بروٹ تھو گرم مز کیا دسترخان بچھو تھو اتھ پیٹ نام چ تو لگو دعا منگن ساری باز گھن گوٹ بہن نماز بن نماز بن چھ بت شیر بت گو تھو گھر واجن تھو بت رن دگرس کر بت چھ سی مکل سورے کیس یہ مرد ون زہی کہ تھی تو کرو عبادت یہ دپ صرف سن گو تیار بت گو تیار نا ہتا امس سو گھر واجن سو بیس سو ماج سو سادن گھس نا پتہ کرو کم اوڑ گھنٹہ بروٹ کرو ساری بوس وضو کیا کرو نا تھی وچو تک گھرس کم رونقہ ولہ نا تک وس نا بمار یل پانچ بوز کرن وضو افطار بروٹ پتہ بچھو اوڑ گھنٹہ بروٹ دسترخان پہ تر قبلس کن پہ لوگ گھر خاندارن دعا منگن ہم امین کیا کر یہاں تک کہ یپر گو کنن مز اللہ اکبر اللہ اکبر اڑس گھنٹس چھ تقدیر ثنمت بدلت کیا کیاز رسول اکرم صلی اللہ علیہ وسلم فرمان افطار وز جس دعا گھس سہ رد گھن امیک تھو خاص خیال ون دپو تھی نہ ماہ رمضانس کیا کرو زیادہ پہن رسول اکرم صلی اللہ علیہ وسلم فرمو گنہن پہ کرو توبہ ماہ رمضانس زیادہ کیا کرو استغفار کرو جنت منگو زیادہ جہنم نش منگو ربس زیادہ نجات دعا منگو خاص کر کیا کیا اللہم انی اسألک الجنہ یاد روزیا تل لگی مسی پڑی ایک لٹ اللہم انی اسألک الجنہ واعوذ بک من النار کیا واعوذ بک من النار ربا اس کر جنت عطا ربا اس دن نجات جہنم کے نار نش یہ دعا تھو کثرت سان کیا تھو کثرت سان نبی صاحب فرمو بد دعا کور جبریلن وال تمس افسوس تمس تف تمس یہ ماہ رمضان لوب ماہ رمضان پتہ تو گھس نو مغفرت کرنا یعنی یوت فسٹ ماہ رمضان اس عید دت اس تھی چھوڑی تو چھ سمجھس یون ماہ رمضان نہ حض یہ آفر رب سن کیا چھ آفر اس لیے کرو یت عبادت تراوی پڑھو مکمل کیا پڑھو مکمل تراوی پڑھو مکمل روز تھو پابندی سان کیا تھو غلط فون کرو بند غلط وچھن کرو بند رشوت کرو بند حرام کرو بند نش کرو بند سمجھا یون یکجو گھو توب کرو از کرو اراد کہ مسلم ماہ رمضانس مز انشاء اللہ کرنا بہ تمام گناہ کیا انشاء اللہ ساری کرو توب انشاء اللہ ونچنا ماہ رمضانس اس توب کرن ونکس تھو اس کر تلو سا ات تھوت کرو سا ود اشہد اللہ الہ الا اللہ واشہد ان محمد عبدہ ورسولہ اس گواہی دیوان اللہ تعالی سون معبود برحق حضرت محمد صلی اللہ علیہ وسلم رب سن بند آخری رسول اس توبہ کرن شرکس کفرس بدعتن غلط تعلقاتن غلط نظر حرام کھینس یا اللہ سون توبہ تھو قبول.